مبارک، عن انس رضی اللہ تعالیٰ عنہ، لقد رأیت رسول اللہ۔ یہِ وَنہٕ بہٕ تٔمِس اَن پڑھ جٲہِل سکالرس یہِ خبر۔ تُہۍ ما ٲسِو تِم سکالر زانان، وہ ان کے ان کو سکالر جانے۔ تُہۍ چھا مےٚ کُن؟ اَسہِ نِش یُس عاشقِ رسول آسہِ نا، سُہ کیٛازِ آسہِ نہٕ اَن پڑھ؟ بہٕ تُلہٕ تٔمۍ سُنٛد بوٗٹھ کلس پٮ۪ٹھ تھوٚد۔ کیٛاہ تُلس؟ مگر ییٚلہِ وفاداری نبی آسہِ، سُہ وَنہِ نبی سُنٛد موج چھُ کُنی تہٕ پتہٕ ٲسۍ یِتھ پٲٹھۍ اَتھٕ دٲرِتھ، بھائی اپنی باپ کی خبر لو، تھانوی صاحب کی خبر لو، امداد اللہ مہاجر مکی صاحب کی خبر لو، مولانا زکریا شیخ الحدیث صاحب، جس نے فضائل اعمال لکھے، اس کی خبر لو۔ کیا بک رہا ہے؟ تجھے پتا کیا ہے موئے نبی کیا ہے؟ تجھے پتا کیا ہے کہ نبی علیہ الصلوٰۃ والسلام کے موئے مبارک کے سامنے کتنا ادب کرنا ہے؟ یہ آج اس سے بناؤ۔ تُہۍ چھا مےٚ کُن سٲری؟ مجھے معاف کرنا، مجھے معاف کرنا۔ تیٚلہِ گژھِ تَمہِ ساتہٕ تِمن لگام دِنۍ۔ جب وہ بات کہتے ہیں، ان کو لگام دو۔ اَسہِ چھُ ضروٗری پٮ۪وان جواب دیُن، کیونکہ أسۍ چھِ عاشقِ محمد رسول اللہ۔ مےٚ ووٚن گۄڈَے، أسۍ کرو لیٚکھ برداشت، تھۄکھ لایہِ کانٛہہ، سۄ کرو برداشت۔ تُہۍ چھِوا مےٚ کُن سٲری؟ مگر نبی صٲبٕنۍ گُستٲخی گژھِ نہٕ اَسہِ برداشت، ؤلین ہٕنٛز گُستٲخی گژھِ نہٕ برداشت۔ مےٚ ووٚن گۄڈَے، یُتھ أسۍ نبیَس چھِ ادب کران، تیُتھ چھُ تٔمۍ سٕنٛدِس مویَس تہِ ادب۔ یُس أسۍ أکِس وقتہٕ کِس ؤلِیَس چھِ ادب کران، تیُتھ چھُ تٔمۍ سٕنٛدِس عصائے شریفَس سۭتۍ ادب کران، کیونکہ اس کو اسے نسبت ہے۔ اب بتاؤ گے بھائی وہ کیسے؟ تُہۍ ؤنِو وۄنۍ سُہ کِتھ پٲٹھۍ؟ بہٕ چھُس دَپان، وَلہ پَتہٕ ووٚن، گۄڈٕ بوٗزِو حدیث مبارک، حضرت انس بن مالک چھُ روایت۔ ؤنِو اَکہِ پھِرِ سٲری یا رسول اللہ۔ لیکن تھوڑا یہ ہینگ ہی رس۔ انس بن مالک چھُ روایت کران، دوٚپُن، مےٚ وُچھ محمد رسول اللہ۔ کتھ سمجھ؟ مےٚ وُچھ محمد۔ انس کیٛاہ؟ دوٚپُن، والحلاب یحلب ویتاب بہ اصحابہ۔ یوٗتاہ کتھ ونان؟ طواف کرنس۔ کتھ ونان؟ ہے ون بھائی جوانا، جوانا، ماجہِ پننِس ایمانس داغ، کس ونان چھُکھ؟ اگر حنفی چھُکھ نا، حنفی، حنفی روز۔ بدل کینٛژھا چھُکھ تی روز۔ ہاں؟ یک رنگ ہو جا، دُرنگی مت بن۔ یِم ٲسۍ منافقین تہِ، تِم ٲسۍ دُرنگی۔ تِم ٲسۍ أکسٕے پلوٹِس پٮ۪ٹھ، تِم ٲسۍ ہوٚتہِ نبی صٲبس سۭتۍ، ہوٚتہِ ابو جہلس سۭتۍ۔ تہِ ہن مہٕ کر، تِمن دوٚپُے رۄبِ کائناتن، وما ہم بمؤمنین، یِم چھِنہٕ مومن، یعنی دِلن منٛز نہٕ محبت چھُ جناب محمد رسول اللہ۔ اللہ اکبر۔ نبی مالک دپان، نبی پاک وُچھ، مگر نبی پاک چھُ وقتہٕ کِس وۄستس نِش۔ کس نِش؟ ؤنِو۔ وۄستہٕ نٲیِد کٲشِر پٲٹھۍ۔ مےٚ ما گژھِ دَپٕنۍ، معٲفی دیٖزیو۔ نٲیِد صٲب چھُ نبی علیہ الصلوٰۃ والسلامس سرِ مبارکُک موے سنبھالان۔ کیٛاہ سنبھالان؟ کتھ کٔرِو، کتھ کٔرِو سٲری، کیٛاہ سنبھالان؟ انس رضی اللہ تعالیٰ پتہٕ کیٛاہ دٔلیٖل؟ دوٚپُن، ویطاف بہ اصحابہ۔ مگر اصحاب صٲب چھِ نبی پاکس أنٛدۍ أنٛدۍ پھیران۔ آہا، آہا۔ ہاں، أسۍ چھِنہٕ جٲہِل تہِ ممبرن تَنہٕ پٮ۪ٹھ۔ مےٚ پَران نہیں۔ انجینئرس چھِ پنٕنۍ کٲم، مکانس اگر گوس کُنہِ جایہِ، یہِ کیٛاہ چھِ وَنان، نقشہ ژوٚٹ گوس، نہ گٔے سُہ تہِ غلط گوس، پتہٕ چھُس نوٚو دیُن۔ وہ اپنا کام کرے، اپنے کام کے ساتھ کام رکھے۔ وۄنۍ اگر تٔمِس یَتھ تَلَس چھُ وَسُن، گۄڈٕ پَزِ تٔمِس تیٚلہِ ادبِ نبی ہیٚچھُن۔ شاباش، ادبِ نبی۔ دَپان یِم صحابہٕ صٲب چھِ نبی پاکس أنٛدۍ، نٲیِد صٲب چھُ سنبھالان موے جناب محمد۔ فما يريدون أن تقع شعرة إلا في يد رجل منهم۔ اے انس رضی اللہ تعالیٰ عنہ، یِم صحابہٕ صٲب کیٛازِ نبی پاکس أنٛدۍ أنٛدۍ پھیران؟ دوٚپُن، یِم دَپان نبی صٲبُن کانٛہہ موے گوٚژھ نہٕ زٔمیٖنَس پٮ۪ٹھ پتھر پیوٚن۔ کتھ پٮ۪ٹھ؟ ہے، کتھ کر سا۔ وۄنۍ سبا، یِمن چھُ ژےٚ یوتُے یوتُے بٔچِتھ آسان۔ لۄکٹٮ۪ن لۄکٹٮ۪ن ترٛووُکھ زال۔ تِمن ژاے زال، ترٛووُکھ تِمن۔ وۄنۍ یُس اکھ خبردار چھُنا، ییٚمِس پتہ چھُ سورُے ایمان چھُ خدا تہٕ خداے سُنٛد محبت نبی، تٔمِس چھُنہٕ پوشان۔ نہ، نہ۔ یہِ بُزرگ 100 وُہُر، 50 وُہُر، 60 وُہُر، أمِس آسہِ نہٕ کانٛہہ سا، یہِ چھُ ماننہٕ خٲطرٕ تیارٕے۔ أمِس ٲسۍ تِم راتھ دۄہ پران۔ بوٚڑ بار سکالر مفتی اعظم یی تہٕ نہیں مانے گا، اسے پتہ ہے حقیقت کیا ہے، حقیقت کیا چھُ۔ بہٕ کٔمہِ آیہِ چھِ لوناوان جناب محمد۔ گژھِ برونٛٹھ پَہَن حالات، برائے مہربٲنی، پٔتۍ کِنۍ چھِ حمامَس منٛز کھڑا۔ توجہ۔ دَپان یِم چھِ دَپان، کانٛہہ نبی صٲبُن موے گوٚژھ نہٕ زٔمیٖنَس پٮ۪ٹھ پَتھر پیوٚن۔ اَہَن حظ، پَتہٕ کیٛاہ دٔلیٖل؟ دوٚپُن، أن تقع شعرة إلا علمناہم۔ اور موضوع توجہ۔ یِم صحابہٕ سپدِ توے نبی پاکس أنٛدۍ أنٛدۍ بیرن۔ ہاں۔ پلیز، پلیز۔ یہِ کٔرِو پانے سب پنُن توجہ۔ یِم صحابہٕ سپدِ نبی پاکس أنٛدۍ أنٛدۍ توے بیرن۔ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ غمزدہ دیو صدا ژےٚ نیرنَے مُدا پان بوزان چھُے رسول خدا صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ اَسہِ کُن کر اکھ نظر مزاق چشم غمو داغو گٔژھۍ تُتوال کلیم صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ وۄنۍ کوٚر عرضی وۄنۍ، یُس تھانوی صٲبن ووٚن مکتبہ فکر دیوبند، دوٚپُن، یا شفیع العباد خذ بیدی انت فی الاضطرار مدعا۔ خبر تۄہہِ یِیہِ وۄنۍ کٲشُر یہِ عربی سمجھ، وۄنۍ بوٗزِو اردو پٲٹھۍ، کوٚر مےٚ پانے تفسیٖر۔ دوٚپُن، دستگیری کیجیے میرے نبی، کشمکش میں تم ہی ہو میرے ولی، صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ تھانوی صٲب ییٚلہِ آلو کٔرۍ نبیَس سُہ گوٚو توحیٖد۔ ییٚلہِ ژٕ بہٕ آلو کرو سُہ گوٚو شرک۔ بھائی، خدائی بھائی، یہ فیکٹری بنی کہاں سے؟ ہم کو بھی ایک فیکٹری دے کے، ایک فیکٹری کی مشین دو، ہم بھی فتویٰ لگائیں گے کسی پر۔ دوٚپُن، دستگیری کیجیے میرے نبی، کشمکش میں تم ہی ہو میرے نبی۔ دوٚپُن، میانہِ نبیا، اتھ رٔٹ کرتم یا رسول اللہ۔ مگر نبی صاحب چھُ امہِ ساتہٕ مدیٖنس منٛز، پننِس قبرِ مبارکس منٛز۔ تھانوی صٲب چھُ پننہِ وقتہٕ یہِ آلو، پتہٕ کیٛاہ چھُ ونان؟ کشمکش میں تم ہی ہو میرے۔ مےٚ حض چھِ موتٕچ گٔر یا رسول اللہ۔ موت چہِ کشمکش منٛز چھُکھ مےٚ وۄنۍ ولی۔ ولی مینز گوٚو، موت چہِ کشمکش منٛز چھُکھ مےٚ وۄنۍ ژٕے مددگار یا رسول اللہ۔ اگر نبیَس مدد منٛگُن ناجٲیز اوس، تھانوی صاحب اتنے بڑے محدث تھے، کیوں مانگی؟ صحیح، صحیح۔ کیوں مانگی؟ یہ فتویٰ کی مشین کہاں پڑی ہے؟ کہاں ہے؟ لڑائی، جھگڑے، فتنے، فساد، ہم جب حق بولتے ہیں، نہیں، وہ نہیں۔ سنو، سنو عزیزو، بہٕ اوسُس عرض کران، نبی صٲبَس چھُ یِوان موے سنبھال، توجہ۔ صحابہٕ صٲب چھِ رَٹان پنٕنۍ دستہِ مُبارک تَل، موے چھِنہٕ دِوان پتھر پٮ۪نہٕ۔ اللہ، اللہ، زٔمیٖنَس پٮ۪ٹھ گژھِ نہٕ پیوٚن موے مُبارک جناب محمد۔ سنو، سنو، میانیو جوانو، میانیو بزرگو، صلح حدیبیہ کا موقع چھُ، صلح حدیبیہ موقع۔ عروہ بن مسعود سوٗز قریشو لوٗکو ییٚلہِ سوٗز، اتی ووت دربارِ محمد رسول اللہ۔ یہِ چھُ قریشو ہٕنٛدِ طرفہٕ، منافقو ہٕنٛدِ طرفہٕ کوٚت؟ در خدمت جناب رسول۔ ہے توجہ عزیز نوجوان، توجہ، بلاے لگے، بلاے لگے، بلاے لگے، پلیز۔ دَپان، یہِ عروہ بن مسعود آو، تُہۍ چھا مےٚ کُن؟ اَتہِ ییٚلہِ واپس گوٚو، مگر اَتہِ وٕچھُن تعظیٖم کران صحابہٕ صٲب در خدمت جناب محمد۔ تعظیٖم چھُوا پَے کَمہِ آیہِ ٲسۍ کران؟ وٕچھ کَمہِ آیہِ ٲسۍ کران۔ عروہ بن مسعود دَپان، ییٚلہِ یورٕ گوٚو، اَتی ووت واپس، أمِس قریش کِس سرگروس پننٮ۪ن یارن۔ مےٚ گوٚو، قریش کیو لوٗکو، مےٚ حض چھُ وٕچھمُت واریاہن عزت، مےٚ حض چھُ وٕچھمُت واریاہن ادب، مگر یُتھ وٕچھُم نہٕ کٲنٛسہِ ادب، یُتھ صحابہ وٕچھُم ادب کران رسول کریٖمس۔ نہ کِتھ پٲٹھۍ؟ دوٚپُن، سنو، سنو، نبی پاکو کوٚر وضو مبارک، آنہٕ کوٚرُکھ، پتہٕ کیٛاہ دٔلیٖل؟ دوٚپُکھ، یِم آبہٕ قطرٕ وضو مبارکٕکۍ پتھر ٲسۍ ہٮ۪وان پیوٚن۔ یِم صحابہٕ ٲسۍ پنٕنۍ اتھٕ تر یعنی پیاران، یِم ٲسۍ نہٕ وضوُک آب تہِ دِوان نبی پاکس زٔمیٖنس پٮ۪ٹھ پٮ۪نس۔ ادا یُتُے نہ کینٛہہ، ییٚلہِ نبی پاک لبہِ دہن پتھر ترٛاوان ٲسۍ، وَن سا بٔڑۍ کیٛاہ ٲسۍ ترٛاوان؟ یِتھے کٲشِر پٲٹھۍ تھۄکھ وَنان، تھۄکھ وَنان، یِہوٚے لبہِ دہن چھِ ترٛاوان پتھر جناب محمد رسول اللہ۔ اہن حظ دٔلیٖل، دَپان صحابہ ٲسۍ یِوان، یِم ٲسۍ پنٕنۍ دستِ مبارک تلہٕ لاگان، نبی صٲبُن لعاب ٲسۍ رٹان، کٲشِر پٲٹھۍ تھۄکھ ٲسۍ رٹان پننٮ۪ن دستِ مبارکن منٛز تہٕ پتہٕ ٲسۍ پننٮ۪ن روین ملان۔ ژٕ چھُکھا دپان تبرکات کیٛاہ گٔے؟ ژٕ چھُکھا دپان تعظیٖم کیٛاہ گوٚو؟ ژٕ چھُکھا دپان ادب کیٛاہ گوٚو؟ یُتُے نہ کینٛہہ میانیو جوانو، میانیو عزیزو، دپان ییٚلہِ نبی پاک ریشے مبارکس کنگھی شریف دِوان اوس، اگر کانٛہہ موے اوس یِوان پتھر لایہِ، صحابہ ٲسۍ نظر تھاوان، پتھر گوٚژھ نہٕ کانٛہہ موے پیوٚن۔ یِم ٲسۍ اتھٕ داران، نبی صٲبُن موے ٲسۍ پننٮ۪ن اتھن رٹان۔ یُتُے نہ کینٛہہ، دپان نبی پاک ییٚلہِ پننٮ۪ن صحابن حُکم اوس دِوان، یِم صحابہ ٲسۍ یکدم کھڑا گژھان۔ یُتُے نہ کینٛہہ، او قریش کیو لوٗکو، ہتا یِم ٲسۍ تِم صحابہ، یِم ییٚلہِ نبی پاکس کتھ ٲسۍ کران، کتھ ٲسۍ کران، پنٕنۍ روے ٲسۍ بۄن کُن ترٛاوان، روے ٲسۍ نہٕ تھوٚد تُلان کینٛہہ، بستہٕ عبایہِ منٛز ٲسۍ آلو کران جناب رسول کریمس۔ ادبہٕ سان، محبت سان، اخلاص سان، ییٚلہِ یہِ واپس گوٚو، یورٕ سوٗز وۄنۍ نبی پاکن عثمان ذوالنورین۔ ییٚلہِ عثمان ذوالنورین یورٕ گوٚو، أمِس ووٚن قریش کیو لوٗکو، ہا، کیٛاہ کر مےٚ آز؟ دوٚپُن، بہتر گوٚو، اگر صلاح کرو تہٕ بہترٕے روزِ۔ یہِ ووتُکھ واپس، اور یِم قریشِکۍ لوٗکھ، ہے، اَسہِ دیٖتو طوافِ کعبہ کرنہٕ۔ قریشِکۍ لوٗکھ دپان، وَلہٕ پتہٕ وٕچھو کیٛاہ کرو۔ وۄنۍ چھُکھ آمتُے، مگر گۄڈٕ کر طوافِ کعبہ۔ دوٚپُن، مےٚ کیٛاہ کرُن تتھ طوافِ کعبہس؟ سُہ گوٚو تۄہہِ مُبارک۔ مےٚ کیٛاہ کرُن تتھ طوافِ کعبہس، یتھ نہٕ مےٚ سۭتۍ آسہِ محمد رسول اللہ؟ مجھے نبی نے بھیجا ہے، میں طواف کرنے نہیں آیا ہوں، نہ مجھے طواف کرنے کی کوئی ضرورت ہے۔ جس طواف میں میرا آقا مجھے ساتھ نہ ہوگا، وہ طواف کرنے کی کوئی ضرورت نہیں ہے۔ سبحان اللہ۔ توجہ چھا مےٚ کُن؟ 2 بجے چھِ وۄنۍ نماز پٔرِتھ، ؤنِو سٲری یا رسول اللہ۔ ؤنِو بیٚیہِ محبتن یا رسول اللہ۔ اتھ چھِ ونان ادبِ نبی۔ کیٛاہ چھِ ونان؟ زٕ وَنَے کیٛاہ چھِ ونان؟ ادبِ نبی۔ ودا پرے۔ عاجز بوز۔ اللہ اکبر۔ کیٛاہ کیٛاہ ہیٚچھنٲے میٲنۍ ٹٲٹھۍ پیغمبر جناب محمد۔ دپ یہِ نبی ونہِ تہِ چھُ بنان۔ تی چھُ؟ بہٕ اوسُس عرض کران، نبی صٲبَس چھُ اختیار تہِ عطا کوٚرمُت ذاتِ ذوالجلال، ذاتِ پاکِ حضرت۔ سنا میانیو جوانو، میانیو بزرگو، مےٚ چھُ بار بار تۄہہِ ووٚنمُت، رۄبِ کائنات دپان قرآنس منٛز، انما ولیکم اللہ، تمہارا پہلا مددگار خدا ہے۔ کون ہے؟ بھائی بولو کون ہے؟ ولی مددگار چھُو تۄہہِ خدا ورسولہ۔ تمہِ پتہٕ چھُو تۄہہِ اختیار دیُتمُت خداے رسول کریمس، میانہِ نبی ورسولہ، ژٕ بنوومکھ ولی، ژےٚ دیُتمے اختیار، ژٕ بنوومکھ مدد کرن وول، ژٕ بنوومکھ سپر پاور۔ والذین آمنوا، یِم متقین تہِ بنٲے مےٚ تُہنٛدۍ مددگار۔ جب خدا نے یہ کلام قرآن میں فرمایا ہے، اس کلام جب قرآن میں موجود ہے، أسۍ کیٛازِ دَپو ہُہ گوٚو نہٕ کُنہِ، یہِ گوٚو نہٕ کُنہِ۔ صرف سنو، میانیو عزیزو، میانیو بزرگو، دعوتس پٮ۪ٹھ چھُ میون ٹوٹھ نبی حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اَتہِ چھُ بیٛاکھ شخصا، أمۍ لوگ کھوورِ اَتھٕ بتہٕ کھیوٚن۔ کَمہِ اَتھٕ؟ ؤنِو سٲری، کَمہِ اَتھٕ؟ سنو، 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 میانیو جوانو، ییٚلہِ کھوورِ اَتھٕ بتہٕ لوگُن کھیوٚن، نبی پاکو فرمووُس، ہو جوانا، ہو شخصا، شریعتس خلاف گوٚو، دٔچھنہِ اَتھٕ کھےٚ، کھوورِ اَتھٕ مہٕ کھےٚ کینٛہہ۔ کٔمۍ ووٚنُس؟ تۄہہِ کتھ کر سا؟ نبی پاک علیہ الصلوۃ۔ اہن حظ، تۄہہِ چھُ نبی۔ وٕچھِو کیٛاہ ووٚنُس۔ دوٚپُن، میانہِ محبوب صلی اللہ علیہ وسلم، بہٕ نہ حظ چھُس ہٮ۪کان دٔچھنہِ اَتھٕ۔ ؤنِو سٲری، بہٕ چھُس ہٮ۪کان۔ مگر ییٚمۍ آقا نامدارن ووٚنمُت اوس، بہٕ چھُس تِتھَے پٲٹھۍ پتھ کُن وٕچھان، یِتھ پٲٹھۍ بہٕ برونٛٹھ کُن وٕچھان چھُس، تِتھَے پٲٹھۍ چھُس۔ آنکھیں پیچھے نہیں ہے، گردن مبارک پر کوئی آنکھ نہیں ہے، سر مبارک پر آنکھیں نہیں ہے، مگر یِتھ پٲٹھۍ برونٛٹھ کُن وٕچھان، تِتھ پٲٹھۍ چھُس پتھ کُن وٕچھان۔ آز چھُ سٲیِل سوال کران، دوٚپُن، بہٕ نہ حظ چھُس ہٮ۪کان کھوورِ اَتھٕ کھٮ۪تھٕے۔ میٲنۍ تاجدارن ییٚلہِ یہِ بوٗز، دوٚپنَس، وَلا وَلا جوانا بول۔ کیٛاہ فرموو نبی پاک علیہ الصلوۃ والسلام؟ قال اتیت النبی، میٲنۍ تاجدارن فرمونس صلی اللہ علیہ وسلم، قال وروا اسامة ابن شریک۔ اللہ اکبر۔ ابن شریک رضی اللہ عنہ کہتے ہیں، اما یِم کیٛاہ ونان، یِم کیٛاہ ونان؟ نبی پاکو فرمووُس، نیر، نیر، یاد تھٲے، ژٕ ما چھُکھ ہٮ۪کان دُرش نٮ۪تھ کھٮ۪تھٕے کینٛہہ۔ اب مرنے کے دن تک تو کبھی نہیں دائیں ہاتھ سے کھا پائے گا۔ مگر یہِ اوس ہٮ۪کان کھٮ۪تھ دٔچھنہِ اَتھٕ، مگر آزمٲیش کٔرٕن نبی پاکس۔ ییٚلہِ نبی پاکن فرمووُس، مرنہٕ کِس دمس تام ہٮ۪کہٕ نہٕ وۄنۍ ژٕ دٔچھنہِ اَتھٕ کھٮ۪تھ کِہیٖنۍ۔ فرماوان پتہٕ اوس یہِ کوٗشِش کران پنُن اَتھٕ تھوٚد تُلنُک، بلاگا یہِ ٲسس گوٚن، مگر واے، یہِ اوس گۄڈٕنِکی بالہِ آوُٹ گوٚمُت۔ چھا توجہ؟ سٲری چھِوا ییٚتہِ؟ ؤنِو اَکہِ محبت یا رسول اللہ۔ محبت فرمو۔ حدیث مبارک، قال اتيت النبي، صحابہ صٲب آے در خدمت جناب محمد اسامہ بن شریک، دپان اصحاب رسول چھِ نبی صٲب سٕنٛدِس دربارس منٛز یِتھ پٲٹھۍ۔ کِتھ پٲٹھۍ؟ تُہۍ چھا توجہ؟ اہن حظ، کِتھ پٲٹھۍ؟ فرموو، كأنما على رؤوسهم الطير، زن چھِ یِہنٛدٮ۪ن سرِ مبارکن پٮ۪ٹھ جانور بِہِتھ، امہِ آیہِ چھِ یِم ادبہٕ سان بِہِتھ در خدمت رسول پاک علیہ الصلوۃ والسلام، مگر یِمن جانورن باسیو شاید چھِ أسۍ کنٮ۪ن پٮ۪ٹھ بِہِتھ۔ شاید چھِ أسۍ۔ یہِ اوس صحابہ صٲبن ادب جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ لہذا کوشش کٔرِو ادبِ رسول ہیٚچھِو، احترام بنن کرن وٲلۍ بٔنِو، امِچ دعوت چھُو دِوان جناب محمد رسول اللہ۔ صحابہ نبی صٲبنٕے ہوت نہٕ کینٛہہ، صحابہ صٲبن ہٕنٛدۍ، اہلِ بیتن ہٕنٛدۍ، تُہۍ چھِوا مےٚ کُن سٲری؟ آ، یہِ دِژ دعوت رسول پاک علیہ السلام۔ دوٚپُن، ہو میٛانیو صحابو، اَتٮ۪ن چھِ امام حسنس تھپھ کٔرِتھ، بیٚیہِ چھِ امام حسینس تھپھ کٔرِتھ۔ أتی فرمووُکھ، من احبنی، یِمو اَسہِ سۭتۍ محبت کوٚر، واحب ہذین، یِمن دۄن سۭتۍ محبت کوٚرُکھ، امام حسنس، امام حسین علیہ السلام، واباہما وامہما، یِہنٛدِس مٲلِس علی رضی اللہ عنہ سۭتۍ محبت کوٚر، واباہما وامہما، یِہنٛدِس ماجہِ سۭتۍ محبت تھووُکھ، كان معي في درجتي يوم القيامة، تِم آسن قیامتٕکۍ دۄہ جنتس منٛز میٲنِسٕے درجس تل۔ تُہۍ چھا توجہ؟ اَسہِ کیٛاہ ہیٚچھناوان نبی اور ہم کہاں جا رہے ہیں؟ لہذا موے نبی چھُ ادب کوٚرمُت صحابہ صٲبو۔ تُہۍ چھا توجہ؟ لہذا یہِ آسہِ تۄہہِ یَتھ منٛز تہِ فضائل اعمال مولانا زکریا صٲب، شیخ الحدیث صٲب، تِم تہِ لیکھان تَتھ منٛز۔ ٲخری کَتھ کَرٕ بہٕ، واریاہَن چھُ پٔتۍ کِنۍ بِچارَن لیٹ گوٚمُت، تُہُنٛد ٹایم نِمو نہٕ کینٛہہ، 2 بجے تھایو، بغٲر 2 بجے کَرو نہٕ کینٛہہ۔ عرض چھُ مےٚ، تِم لیکھان چھِ شاہ ولی اللہ محدث دہلوی، شاہ عبدالرحیم دہلوی، ؤنِو سٲری رحمت اللہ۔ شاہ عبدالرحیم دہلوی ییٚلہِ بٮ۪مار گوٚو، أمِس آو خوابس منٛز رسول اکرم صلی اللہ علیہ، خوابس منٛز آس، دِژنس بشارتہ، دپان ییٚلہِ یہِ، مگر خوابس منٛز چھُ یہِ، اللہ اکبر، دپان یہِ چھُ پانس کُن رٔٹِتھ رسول پاک صلی اللہ علیہ وسلم۔ کتھ منٛز؟ خوابس منٛز۔ یہِ چھُ رٔٹِتھ پانس کُن۔ یِم چھِ لیکھان شیخ الحدیث صٲب، مولانا زکریا صٲب، اگر بہٕ پنُن ونہٕ، دپان یِم گٔے بریلوی۔ بریلوی دلیل ما ونی مےٚ؟ آز ونی مےٚ تُہنٛزٕے یوت دلیل۔ ہم کہتے کیا ہے اور کرتے کیا ہے۔ بہرحال، أسۍ گژھو یوکُن۔ شاہ عبدالرحیم دہلوی فرماوان، ییٚلہِ وۄنۍ نبی صلی اللہ علیہ وسلم خوابس منٛز آے، رٔٹِتھ پانس کُن۔ اہن حظ، تاکہِ بہٕ بٮ۪مار چھُس۔ اللہ اکبر۔ یُتھُے کینٛہہ فاقے چھُس۔ کیٛاہ چھُس؟ فاقے چھُس۔ دپان خوابس منٛزٕے کھیوٚوُس رسول کریم۔ یِم چھِ علامہ امام سخاوی صٲبُن، علامہ امام سخاوی صٲب، تِمو چھُ کوٚرمُت کوٹ امام سخاوی صٲبُن، تِہُنٛد تہِ اکھ تواریخی نقل کوٚرمُت اتھ منٛز واقعہ اکھ۔ ییٚلہِ سُہ شخص گوٚو مدیٖنس، پتہٕ گوٚو در خدمت رسول پاک صلی اللہ علیہ وسلم۔ نبی صلی اللہ علیہ وسلم دوٚپُن، میانہِ نبیا، بہٕ آسے مہمان۔ بہٕ آسے، میٲنۍ مہمان نوٲزی کٔرۍ زِ پانے، میٲنۍ مہمان نوٲزی کٔرۍ زِ۔ اَسہِ چھُ قرآن، اَسہِ دوٚپ قرآنن، النبی اولیٰ بالمؤمنین من انفسہم۔ نبی چھُو تۄہہِ شاہ رگو کھۄتہٕ، شاہ کھۄتہٕ قریب، مگر شرط چھُ تُہۍ گٔژھِو آسٕنۍ۔ کیٛاہ گٔژھِو آسٕنۍ؟ یہِ جِٹلی پِٹلی دۄکھٕ بٲزی پۄکھٕ بٲزی گژھِ نہٕ آسٕنۍ دِلس منٛز۔ دِل آسہِ اکھ، زبان آسہِ اکھ۔ تُہۍ چھا توجہ مےٚ کُن؟ نہ، تہِ ہن چلہِ لگس۔ دِل تہِ گژھِ آسُن اکوے۔ وۄنۍ ؤنِو سٲری، دِل تہٕ زبان گژھِ آسٕنۍ۔ جو دل میں ہے، سُے گژھِ آسُن زبٲنۍ پٮ۪ٹھ۔ یہِ زبٲنۍ پٮ۪ٹھ چھُ، بیٚیہِ گژھِ آسُن۔ اَتھ چھُ گژھان پَتہٕ منٛزٕ پرابلم۔ یہِ چھُ گژھان منٛزٕ پَتہٕ حق ژَلان نیٖرِتھ۔ ہاں، پَتہٕ چھُ آسان وقت گوٚمُت۔ بہرحال، اللہ اکبر۔ اَتہِ ییٚلہِ گوٚو تہٕ بیوٗٹھ۔ دَپان، ترٛٮ۪ن دۄہَن بیوٗٹھُس بہٕ اَتہِ۔ کٔژَن دۄہَن؟ ترٛیٚیہِ دۄہہِ دَپان وُچھ أمۍ خواب۔ کٔژِ دۄہہِ؟ خوابَس منٛز وُچھُن رسول اکرم، ابو بکر صدیق، عمر، علی رضی اللہ عنہ۔ دَپان، علی کرم اللہ وجہہ بوٚڑ، او، سا گژھ کھڑا۔ خوابَس منٛز گژھ سا۔ اورٕ نی تشریف رسول کریم صلی اللہ علیہ وسلم۔ دوٚپُن، بہٕ چھُس زَن خوابَس منٛزٕے تھوٚد وۄتھان نبی صٲب آے۔ یِمو دِژ مےٚ اَکھ ژوٚٹ۔ کیٛاہ دِژٕم؟ کَتھ منٛز؟ بھائی بولو، کَتھ منٛز؟ خوابَس منٛز ییٚلہِ ژوٚٹ دِژٕم، مےٚ کھیٚیہِ نٮ۪صٕف ژوٚٹ خوابَس منٛزٕے۔ مگر ییٚلہِ بہٕ بیدار گوس، نٮ۪صٕف ژوٚٹ وُچھ مےٚ پننٮ۪ن دستہِ مُبارکَن منٛز موٗجوٗد۔ یہِ کُس لیکھان؟ شیخ الحدیث مولانا زکریا صاحب، مسلک فکر دیوبند۔ یہ کہے تو توحید۔ أسۍ اگر یِہوٚے چھِ آسان، یہِ کَتہِ بَنیو؟ تۄہہِ چھا توجہ مےٚ کُن؟ ییٚتہِ چھِ